ہسٹری منٛز ییٚتہِ 28 ؤرۍ پتہٕ گۄڈٕنِچ لٹہِ سپدان۔ یعنی یِتھ پٲٹھۍ زن أسۍ آز یہِ سٹیجس پٮ۪ٹھ پروگرام کران، یُس ہاے لایٹ انشاءاللہ الرحمن گژھِ۔ یتھ منٛز چھُ ساروی کھۄتہٕ اہم رول، گۄڈٕ ووٚن مےٚ کلیم باب فاؤنڈیشن، یُس زن مٲلی کانٛہہ تہِ چیٖز یُس ییٚتٮ۪تھ کوٚر، یہِ کوٚر یِمو پننہِ لیولہِ پٮ۪ٹھ۔ تتھ منٛز چھنہٕ بیٚیہِ کانٛہہ آرگنایزیشن سۭتۍ۔ حتیٰ کہِ اتھ منٛز کوٚر اسہِ support Cultural Academy Art and Languages Srinagar ڈپارٹمنٹن، یِمو زن پننہِ طرفہٕ یور زٕ سنگر سوٗزۍ، یِمن زن بلال احمد گنایی صٲب ناو چھُ، بیٚیہِ چھُ بلال احمد دوبی صٲب۔ سۭتۍ سۭتۍ چھِ ہایر اَسہِ کٔرمٕژ اکھ پارٹی اکھ، یۄس زن کنٹِنیو شام تامَتھ ییٚتٮ۪تھ روزِ۔ تَتھ منٛز آسن گُلزار احمد گنایی صٲب آسن، فاروق احمد گنایی صٲب آسن، محمد یوسف ژٲرۍ صٲب چھِ ییٚتٮ۪تھ، نذیٖر احمد چھِ ییٚتٮ۪تھ، ظہوٗر احمد شاہ صٲب چھِ ییٚتٮ۪تھ۔ انشاءاللہ الرحمن أسۍ کرو پننہِ طرفہٕ کوٗشِش کہِ تُہنٛدۍ دِل روزناوو اور رحمت کِس نبیَس تہِ کرو أسۍ پننہِ طرفہٕ زارٕ پارٕ زِ یِم سٲنۍ خطا، سانہِ غلطی گٔمژٕ چھِ، تِمن کرِ معاف اور امہِ روحانیت کہِ ذٔریعہٕ زانو أسۍ سُہ چیٖز ییٚمہِ خٲطرٕ أسۍ جمع چھِ۔ اور اگر أسۍ ییٚتٮ۪تھ وٕنکیٚس جمع چھِ، بیسِکلی وَنہٕ بہٕ یہِ کَتھ، خبر میٛٲنۍ کَتھ ما گژھِ تۄہہِ گوٚب تہِ وَنٕنۍ، یہِ چھُنہٕ بَتہٕ کھٮ۪نٕچ جاے اَسہِ کینٛہہ۔ یہِ چھِ نبی سٕنٛدِ آسنٕچ، وحدتِ وجوٗد، واجب الوجوٗد تہٕ بیٚیہِ پَنُن وجوٗد پرٛزناونٕچ جاے۔ ییٚتٮ۪تھ زَن اَسہِ وجوٗدٕ منٛز نیرُن، واجب الوجوٗدَس منٛز اَژُن، واجب الوجوٗد منٛز نیٖرِتھ وحدتِ وجوٗدَس منٛز اَژُن۔ اور یِم چھِ کینٛہہ مُقام، تِم مُقام یِم اہلِ تصوف زانٕنۍ ضروٗری چھِ۔ اور سُہ چھُ تیٚلہِ پاسِبل گژھان، ییٚتٮ۪تھ اگر أسۍ عٲرفَن ہُنٛد کلام پیش کرو، عٲرفہٕ سُنٛد یُس یہِ کلام چھُ، یہِ چھُ أمِس پَنُن گُدرُن، پَنُن بَنُن۔ مگر أسۍ چھِ یہِ بوزان، نہ کہِ اَمہِ پٔرپز خٲطرٕ بوزو أسۍ، أسۍ کرو یہِ کَنَس سۄکھَن، سۄ چھَنہٕ دٔلیٖل کینٛہہ۔ یہِ گژھِ اَسہِ اَمہِ پٔرپز خٲطرٕ، ییٚتٮ۪تھ سٲنۍ شمع صٲب، نعمہٕ صٲب، رحیٖم صٲب، سۄچھ کرٛال صٲب، قٲدر صٲبہِ کینٛہہ، مومِن صٲب، وہاب صٲبہِ کھار، باز محموٗد صٲب، احد زرگر صٲب، یِم تہِ کٔشیٖرِ ہٕنٛدۍ گُرمات چھِ، یِمو چھُ یہِ پَنُن گُدرُن مونمُت۔ پننِس گُدرنس چھِ أسۍ، یِہنٛدِس گُدرنس چھِ أسۍ تصدیٖق کران۔ سُہ تصدیٖق گژھِ تیٚلہِ، ییٚلہِ أسۍ اَمہِ حالہٕ منٛز گُزرو۔ خبر بہٕ ما چھُس غلط وَنان کینٛہہ؟ اگر مےٚ غلطی گژھِ، مےٚ دیٖزیو تَمہِ خٲطرٕ معٲفی حظ۔ یُس یہِ گُدرُن چھُ، گُدرُنُے چھُ بیسِکلی ہیٚچھناوان۔ یُس یہِ تصوفٕچ یا صوٗفیتٕچ دٔلیٖل چھےٚ، یہِ چھُ گُدرُنُے سٲرٕے۔ یعنی کہِ اَتھ اوس، أسۍ ٲسۍ وٕنی محمد یوسف ژٲرۍ صٲبَس سۭتۍ اوسُس بہٕ کَتھ کَران، گاڑِ منٛز ٲسۍ أسۍ بِہِتھ۔ سۄچھ صٲبنہِ کَتھِ دَپیومَے بالہٕ یارَس یٲرۍ لاگو۔ یہِ چھُ اَسہِ زارٕ پار کَرُن کٔمِس تام یٲرۍ لاگٕنۍ، ییٚلہِ سُہ ایٚکسیپٹ کَرِ۔ ییٚلہِ نہٕ سُہ ایٚکسیپٹ کَرِ، سانیو ٹانٛگو سۭتۍ اَندِ نہٕ کِہیٖنۍ۔ تَتھ ووٚن سٲنۍ پیٖرِ کٲمِل شیخ العالم شیخ نور الدین ؤلِیَن، یِمو شالہٕ ٹوٚنٛگو اَندی نہٕ کینٛہہ۔ شالہٕ ٹوٚنٛگو سۭتۍ چھُنہٕ آز تام اَندیومُت کٲنٛسے کینٛہہ۔ ییٖتِس کالَس نہٕ پنٛنِس وجوٗدَس اَندَر أژِتھ اَمہِ وجوٗدُک سُہ چیٖز نٮ۪بَر کَڑو، تٔمۍ سٕنٛز دٔلیٖل بوزو، تیٖتِس کالَس چھِ أسۍ، یُس أسۍ ہیوٗمَن، یُس سون یہِ وجوٗد چھُ، یہِ چھُ تیٚلہِ شمع صٲبنہِ کَتھِ بتر از گٲو کھر۔ مگر بتر از گٲو کھر پتہٕ ووٚن تٔمۍ سۭتۍ بیٛاکھ اکھ کتھ، دوٚپُن، سرٕ کر پننُے پان۔ ییٚلہِ یہِ سرٕ پنُن پان گژھِ، امہِ منٛزٕ نیرن سارے دٔلیٖلہٕ نٮ۪بر۔ یعنی کہِ تِم دٔلیٖلہٕ یتھ أسۍ ونان چھِ حیٲتی۔ رحیم صٲب رحمتہ اللہ علیہ فرماوان أکِس جایہِ، دوٚپ رحیمن ہاے حیات چھُ تۄہہِ۔ حیات النبی چھُ پانہٕ مۄختار۔ تَتہِ رحیمس غم کیٛاہ چھُ؟ مگر یہِ گژھِ تیٚلہِ پاسِبل، ییٚلہِ تَتھ حیاتی ہٕنٛدِس عالمس منٛز اَژو۔ حیٲتی ہٕنٛدِس عالمس منٛز نہ اَژو أسۍ رَس قطرو سۭتۍ، نہ اَژو أسۍ گٮ۪وُن بوزنہٕ سۭتۍ۔ بہٕ وَنان چھُس کیٹَگارِکلی، خبر تُہۍ ما گژھِو میٲنۍ دُشمن تہِ۔ گٮ۪وُن بوزنہٕ سۭتۍ تہِ یی نہٕ حیٲتی اَتھِ کینٛہہ۔ بتہٕ کھٮ۪نہٕ سۭتۍ تہِ یی نہٕ حیٲتی کینٛہہ۔ حیٲتی چھِ سۄ چیٖز، یہِ چھِ پانس منٛز نٮ۪بر کڑٕنۍ۔ اور ییٚمہِ وِزِ یہِ نٮ۪بر درٛایہِ، یہِ چھُ پنُن آسُن ہاوان پتہٕ۔ اور ییٚلہِ اِنسانَس اکھ لقب اکھ آو دِنہٕ، رۄبَن ووٚننَس، دوٚپنَس، "ژٕ بنوومَکھ مےٚ ساروی کھۄتہٕ تھدِ پیمانُک اکھ چیٖز اکھ۔ لقد خلقنا الانسان من احسن تقویم۔" یہِ بنوو مےٚ ساروی کھۄتہٕ تھدِ پیمانُک چیٖز اکھ۔ مگر أمِس گوٚژھ یہِ فِکرِ ترُن، یہِ تھدِ پیمانُک چیٖز اگر یہِ بنوو، أمِس منٛز چھُ کیٛاہ؟ یُس أمِس منٛز چیٖز چھُ، یِم چھِ زٕ چیٖز۔ اکھ چھُ روحِ لطیف تہٕ بیٚیہِ چھُ روحِ کثیف۔ روحِ کثیفس تہٕ روحِ لطیفس درمیان چھُ سون وجوٗد گژھان استعمال۔ اور کثافت چھِ پنٕنۍ پٲٹھۍ کٲم کران، لطافت چھِ پنٕنۍ پٲٹھۍ کٲم کران۔ اور یِمن دۄشوٕنی چیٖزن چھُ ختم کران یتھ أسۍ ونان چھِ نفسِ امار۔ یعنی کہِ نفسِ امار چھُ اَسہِ بُتھِ کنی اکھ چیٖز اکھ، بہٕ وَنہٕ تَتھ لونڈٕ پٲٹھۍ ناو، تَتھ چھِ وَنان دوٗردرشن کینٛدر، یعنی کہِ DD2، یِمن وَنان چھِ چشمہٕ۔ یِم چھِ، نفسِ امار چھُ سُہ چیٖز یُس اِنسانَس اَتے پٮ۪ٹھ سورُے کران اور اَتے پٮ۪ٹھ چھُ یہِ نیٹ ورک کنٹیکٹ کران سٲرسٕے وجوٗدَس منٛز، ییٚتٮ۪تھ یہِ بناوان چھُ کانٛہہ چیٖز۔ یُس یہِ نفسِ امار، یہِ گوٚژھ نفسِ مطمئنس منٛز گژھُن۔ نفسِ مطمئن پتہٕ نفسِ لوامس منٛز، نفسِ لوام پتہٕ نفسِ، ییٚتٮ۪تھ یِم نفس چھِ، یِم نفسو پتہٕ چھُ نفسِ رٲضیَس نِش واتُن، ییٚتٮ۪تھ یہِ وجوٗد رٲضی کُنہِ چیٖزس پٮ۪ٹھ گژھِ۔ نتہٕ چھِ أسۍ بیٚیہِ تہِ تی ونان، نفس چھُے ونُک اَکہِ زولو، نہ نیرٮ۪س ۂٹ پٔٹ، نہ نیرٮ۪س منزولو، اَکھ زولو۔ تہٕ نہ نیرٮ۪س ۂٹ، نہ پٔٹ، نہ منزولو۔ ییٚلہِ اوٚن، وول تہٕ گجہِ زولو، تٔمی شرائع محمد کھولو۔ شرائع محمد چھُنہٕ بیسِکلی یَتھ چیٖزَس أسۍ وَنان چھِ ناو شرائع محمد، ہُہ چھُ، یہِ چھُ۔ شرائع محمد چھُ یِہوٚے چیٖز کہِ اَسہِ گژھِ گۄڈٕ پَنُن وجوٗد تحقیق گژھُن۔ اور ییٚمہِ وِزِ تحقیق گوٚو، اَتھ وجوٗدَس منٛز چھِ ہیٚرِ پٮ۪ٹھ بۄن تام 72,000 سیلہٕ پَکان۔ یِمن سیلن ہٕنٛز، یعنی کہِ تَتھ چھِ کٔرمٕژ أکِس جایہِ شمس صٲبن تہِ کہِ دوٚپُن، درختہ اکھ وُچھُم در مُلکِ فٲنی، 84 لچھ ٹھوٗل وٕچھمَس رۄبٲنی۔ یعنی کہِ شمس صٲبس منٛز اوس یوٗتاہ پاور تہِ پننہِ وقتہٕ کہِ تٔمۍ ووٚن 84 لچھن ٹھوٗلن ہٕنٛز ذِکِر تہِ، یِم 84 لچھ ٹھوٗل چھِ کیٛاہ؟ مگر اَسہِ چھُنہٕ وُنہِ اکھ ٹھوٗل تہِ آمُت اَتھِ کِہیٖنۍ۔ تہٕ أسۍ کیٛاہ وَنو، اَسہِ چھِ نفسٕچ پہچان گٔمٕژ۔ اور بہٕ چھُس نہٕ یَژھان ییٚتٮ۪تھ زیادٕ زیٹھراوُن کینٛہہ۔ انشاءاللہ الرحمن، ییٖتِس کالس اَسہِ سِنگر حضرات تہِ یوٚتَتھ واتن، تِم تہِ کرن پنٕنۍ پرفارمنس پیش۔ باقٕے چھُس بہٕ تۄہہِ سارنٕے ہُنٛد مشکوٗر سٮ۪ٹھاہ کہِ تُہۍ گٔیِو ییٚتٮ۪تھ جمع۔ انشاءاللہ الرحمن، بیٚیہِ تہِ چھُ مےٚ ایکسپیکٹیشن، بیٚیہِ تہِ آسن پکان، پٔژھۍ آسن بیٚیہِ تہِ پکان، کیٛازِ یُس یہِ پروگرام أزیُک چھُ، یہِ چلہِ 5، 5:30، 6 بجن تام، ییٖتِس کالس اللہ تعالیٰ تہِ موسم تہِ تھٲوِ ٹھیٖک، یہِ چلہِ کنٹِنیو۔ تیٖتِس کالس اَسہِ نِش یِنہٕ آمٕتۍ ییٚتٮ۪تھ ہیوٗمن رایٹ اینڈ ریسرچ فاؤنڈیشنٕکۍ یِم اَسہِ پریزیڈنٹ چھِ، ڈاکٹر محمد عمران صٲب۔ اور یِہُنٛد تعارُف کرناونٕچ چھَنہٕ مےٚ ضروٗرت کینٛہہ، یہِ ٲسِو تُہۍ کنٹِنیو وٕچھان فیس بُکَس پٮ۪ٹھ تہٕ نیٹ ورکَس پٮ۪ٹھ تہِ ٲسِو تُہۍ وٕچھان۔ ریسنٹلی کٔر یِمو اکھ کِتاب اکھ اجرا، یۄس انٹرنیشنل لیولہِ پٮ۪ٹھ گٔے، یۄس زَن وٕنکیٚس فارین کنٹریزن منٛز واریاہ اصل پٲٹھۍ چھِ یِوان پرچیز کرنہٕ، A Single Pair۔ A Single Pair means گوٚو اکھ سُہ جوٗرۍ یۄس کُنی چھِ۔ تہٕ تَمِچ تھوڑا کَرٕ بہٕ عمران صٲبَس تہِ 3-5 مِنٹَن منٛز کَرَن۔ تَمہِ پَتہٕ چھِ ییٚتٮ۪تھ اَسہِ آمٕتۍ بیٚیہِ تہِ خاص و خاص چھِ یِم مےٚ واریاہ زیادٕ عزیٖز چھِ، ظہوٗر منظوٗر چشتی صٲب، یِم زَن وابستگی خواجہ محی الدین چشتی سٕنٛدِس دربارَس سۭتۍ تھاوان چھِ اور میکسِمم چھِ آسان یِم تٔتھۍ، اور صوفیہ میڈیا سروسس چھِ یِم چیف ایڈیٹر، اور یِہُنٛد تہِ چھُ واریاہ زیادٕ دیُت یَتھ تصوفس، یَتھ صوفیتس چھُ یِہُنٛد دیُت، اور یِمو تہِ چھُ اَسہِ سۭتۍ واریاہ، یِمو تہِ کوٚر پَنُن ٹایم، یِم تہِ وٲتۍ۔ اَمہِ پَتہٕ چھِ واریاہ کینٛہہ پٔژھۍ چھِ یِنہٕ وٲلۍ تہِ۔ فی الحال کَرٕ بہٕ گۄڈٕ رِکویسٹ پننہِ طرفہٕ ڈاکٹر محمد عمران صٲبَس، تہٕ یِم کَرَن تھوڑا پَنٕنۍ اِنٹرٛوڈَکشَن تہِ دِن۔ دوٚیِم، ییٖتِس کالَس ییٚتٮ۪تھ اَسہِ یِم میوٗزِشَنٕز تہِ یِن، تُہۍ تہِ گٔژھِو نہٕ بور کِہیٖنۍ۔ تہٕ تَمہِ پَتہٕ کَرو أسۍ باضٲبطہٕ طور محفِل ہُنٛد آغاز۔ تہٕ فیروز احمد وانی صٲب، یِم چھِ تلاوتِ کلامِ پاک خٲطرٕ روزان تِم تیار۔ تو بیٚیہِ چھُ محمد یونس ڈار صٲب، یِم زَن نعتِ رسول مقبول، تاجدارِ انبیاء صلی اللہ علیہ وسلم تۄہہِ برونٛٹھ کَنہِ پیش کران۔ مگر تَمہِ برونٛٹھ چھُس بہٕ عمران صٲبَس رِکویسٹ کران، 2 مِنٹ یِن تٔمۍ تہٕ پَنٕنۍ تاثرات وَنان تصوف کِس بارَس منٛز، زِ یُس اَسہِ یہِ تصوف چھُ، أسۍ کَتھ حدس تامَتھ چھِ صحیح، أسۍ کَتھ حدس تامَتھ چھِ غلط، اور یُس یہِ سون تصوفٕچ وَتھ چھِ، یعنی کہ واز محمود در راہِ نبی لار زو، در راہِ نبی لار زو، یار پنُن ژھانٛڈ۔ سر سون چھُ سردار زُوو، یار پنُن ژھانٛڈ۔ یِم کرن اتھ نبی سٕنٛدِس آسنس تھوڑا تشریح۔ عمران صٲب۔ یہِ خراج تحسین چھِ أسۍ تۄہہِ سارنٕے دوستن پیش کران۔ أسۍ تہِ آیہِ دوٗرِ پٮ۪ٹھ، واریاہو جایو پٮ۪ٹھ آیہِ دوست اسباب سٲری۔ یِہوٚے کہِ یۄس أمۍ بُزرگن تعلیٖم دِژ تھوڑا ہنا، اَمہِ منٛز تہِ لارِ اَسہِ۔ باوجوٗد چھُنہٕ وٕنکیٚنَس أمۍ کِہیٖنۍ، توتہِ اَسہِ سۭتۍ صحبتَس منٛز یِم أمِس سۭتۍ ؤتھمٕتۍ بیٖٹھمٕتۍ آسَن، تَمیُک اثرات آسہِ ضروٗری۔ تہٕ سُہ ماحول چھِ أسۍ کوٗشِش کران پَنُن کہِ تاکہِ تَمہِ منٛز لارِ کَم زیادہ کینٛہہ۔ یِتھ کٔنۍ ظفر صٲب ٲسۍ فرماوان، نفسَن ہٕنٛز کَتھ ٲسۍ کران، عقلَن ہٕنٛز کَتھ ٲسۍ کران، بَڑٕ واریاہ تھدِ پایِچ کَتھ چھِ۔ خاص کر سانہِ کٔشیٖرِ منٛز یُس صوٗفیزمُک اثر، ماحول تہٕ کلچر چھُ روٗدمُت، کیازکہِ کٔشیٖرِ منٛز چھِ یی گۄڈٕ پٮ۪ٹھٕ بُزرگ تَمہِ مُقامٕکۍ بُزرگ چھِ آمٕتۍ، یِمو سۄ وَتھ ہٲو، یۄس یوٚتَن أسۍ خصوٗصی سون دیٖن چھُ، یعنی کہِ اسلام ییٚتٮ۪ن أسۍ کَتھ کَرو، نبی پاک صلی اللہ علیہ وسلمن ہٕنٛز یۄس راہِ حقیٖقتٕچ وَتھ ٲس، تٔتھۍ تہِ دیُت یِمو پوچھر۔ یۄس سۄ توحیٖدٕچ وَتھ ٲس، یُس پنُن نفس پرزناونٕچ کتھ ٲس، خۄدا زاننٕچ وتھ ٲس، تاکہِ خۄدا تہِ چھُ فرماوان کہِ مےٚ کٔرمو تُہۍ پٲدٕ، مگر میٲنِس ذُریاتس پٮ۪ٹھ کٔرِو تُہۍ رحم۔ مگر أزکِس ماحولس منٛز چھِ أسۍ وٕچھنہٕ یِوان، چھِ واریاہ تَمہِ طریٖقہٕ، مگر کم چھُ یِوان لبنہٕ کہِ زیادٕ چھُنہٕ یِتھ کٔنۍ أسۍ ریٖڈ چھِ کران، خیال چھُ اَسہِ اِنسٲنی، مگر اِنسان آسُن چھُنہٕ یُتُے کہِ صوٗرت چھِ اِنسان سٕنٛز، کیازکہِ دعوٲیی چھِ کہِ أسۍ چھِ مُسلمان، أسۍ ہسا چھِ، ییٚتٮ۪ن قرآنس منٛز چھُ لیکھِتھ، بہٕ ہسا چھُس، مےٚ ہسا بنٲومو تُہۍ، مےٚ ہسا بنوو اِنسان خلیٖفہٕ پنُن، اشرف المخلوقات چھِ۔ مگر ییٚلہِ پریزنٹ پننِس پانس پٮ۪ٹھ نظر دِمو، حیوٲنی خصلت چھِ زیادٕ اَسہِ پٮ۪ٹھ حٲوی۔ کیازکہِ ییٚلہِ اِنسان، ییٚتٮ۪ن یِم ٲسۍ وَنان شمس صٲبُن، اَتھ پٮ۪ٹھ چھِ أسۍ غور فِکر کران کہِ أمۍ ووٚن 200 لَچھَن ہٕنٛز ٹھوٗلَن ہٕنٛز دٔلیٖل ؤنِتھ، یعنی کہِ اَمہِ منٛز چھِ أسۍ اَکھ ٹھوٗل، ییٚمۍ یہِ زُو روٚٹ۔ خۄداے سٕنٛز قۄدرت چھِ یہِ، یَتھ پٮ۪ٹھ یہِ کاینات چھِ ییٖژاہ بَنیمٕژ، مگر أسۍ تہِ چھِ اَمہِ کُے جُز اَکھ۔ أسۍ چھِنہٕ بیٚیہِ کُنہِ پٮ۪ٹھ آمٕتۍ، اَمی منٛز آیہِ۔ گوٚو، اَسہِ منٛز چھُ یہِ چیٖز درٕج، مگر یِتھ کٔنۍ قرآنَس منٛز تہِ آو کہِ بہٕ چھُسے ژےٚ شاہ رَگو کھۄتہٕ نزدیٖک۔ قرآنَس منٛز چھُ کلیئرلی لیکھِتھ کہِ ژےٚ ہسا چھُے پٔتھۍ کِنۍ نفس چون پَران۔ یعنی کہِ ژےٚ کیٛاہ چھُے نفس پَران؟ اَکھ گوٚو اِنسان ییٚلہِ یِتھ کٔنۍ تُہۍ چھِو بُزرگن نِش وۄتھان بیٚہان، کیٛازِ اُستادَس نِش چھِ أسۍ پَتہٕ یِہوٚے تعلیٖم ہیٚچھان، تاکہِ سون کردار، کیریکٹر بَنہِ، تاکہِ مخلوٗقَس پٮ۪ٹھ گژھِ رحم۔ تہٕ یۄس اَسہِ کٲم چھِ آمٕژ دِنہٕ، یا کیٛازِکہِ کُنہِ وجہ سۭتۍ چھِ أسۍ پٲدٕ گٔمٕتۍ، ہنٛگتہٕ منٛگہٕ چھِنہٕ أسۍ پٲدٕ گٔمٕتۍ کینٛہہ۔ سُہ مقصد گژھِ سٲنِس ذات سُنٛد مُکمل۔ تہٕ بُزرگس نِش تہِ چھِ أسۍ یِہے کہِ یُتھُے اِنسان پٲدٕ چھُ گژھان، أمِس وَنان أسۍ، یہِ چھُ یِتھ کٔنۍ بیٛاکھ حیوان چھُ، ذُریات چھُ، یہِ چھُ حیوٲنی اِنسان چھُ یہِ۔ یِتھ کٔنۍ سوشل اینِمل چھِ وَنان أسۍ، یہِ ہسا چھُ حیوٲنی اِنسان۔ مگر بذات خود أمِس منٛز چھُ بیٛاکھ اکھ چیٖز، سۄ حیوٲنیت تہِ چھِ أمِس منٛز حٲوی گژھان، سۄ چھِ أسۍ اکثر بیشتر وٕچھان، ییٚتٮ۪ن یہِ حیوان تہِ چھُ بَنان۔ یِتھ کٔنۍ چھِ أسۍ وٕچھان کہِ دُنیاہَس منٛز، اِسرٲیلَس منٛز، ہُتٮ۪ن ییٚتٮ۪ن گوٚو، یا یَتھ کٔشیٖرِ منٛز تہِ، مٔنٛزۍ چھُ اِنسان یوٗت وحشی بَنان کہِ یہِ چھُ حیوان بَنان۔ مگر أمِس منٛز چھُ اَکھ معاملہٕ، ییٚتٮ۪ن رۄب چھُ وَنان کہِ ژےٚ چھُے پَنُن نفس ژےٚ پٔتمِس کَنَس پٔتۍ کِنۍ پَران، مگر بہٕ چھُسے ژےٚ شاہ رَگو کھۄتہٕ نزدیٖک۔ گوٚو سُہ اثر، سُہ معاملہٕ چھُ اِنسانَس منٛز یُس پرزناونٕچ ضوٚرَتھ چھِ، یُس شاہ رَگو کھۄتہٕ تہِ نزدیٖک چھُ۔ خاص کر وۄنۍ اگر أسۍ زیادٕ ٹایم نِمہٕ نہٕ بہٕ تُہُنٛد، کیٛازِکہِ نِمہٕ نہٕ بہٕ اَتھ پٮ۪ٹھ کینٛہہ۔ پرزناونٕچ یوٚتام دٔلیٖل چھِ، یوٚتام أسۍ پرٛزنٹَس منٛز وٕچھو، ڈِفرنٹ ٹایپٕچ عبادتہٕ چھِ أسۍ کران۔ نچوڑس منٛز وَنو، أسۍ گژھو پننِس بُزرگس نِش، آز چھُ أسۍ ییٚلہِ نٮ۪بر نیران چھُ، ایکسپوجر چھُ مِلان اِنسانس، پتہٕ چھُ باقین مذہب کٮ۪ن لُکن سۭتۍ تہِ کتھ کران، تِم تہِ چھِ اَمی منٛز پھٔٹمٕتۍ، تِم چھِنہٕ اُپٲرۍ یپٲرۍ آمٕتۍ کِنہٕ بیٚیہِ کُنہِ منٛز چھِ آمٕتۍ تِم، تِم تہِ چھِ اَمی مَرِ پھٔٹمٕتۍ، ییٚمہِ مَرِ أسۍ درٛاے۔ یِم بُزرگ تہِ آیہِ اَکی سورسہٕ تھرٛوٗ، اَکی وجہ تھرٛوٗ۔ ییٚلہِ أسۍ تَتھ مُقامَس پٮ۪ٹھ، بُنیادَس پٮ۪ٹھ واتو، فرق چھَنہٕ کُنی منٛز۔ مگر فرق چھِ، یُس نبی پاک صلی اللہ علیہ وسلمو دیٖن اوٚن، یہِ چھُنہٕ ییٚمہِ آیہِ یِتھ کٔنۍ أسۍ کِتٲبی دیٖن یا عقلی دیٖن چھُ، یَتھ أسۍ کٲشِرۍ پٲٹھۍ حواسِ خمسہ وَنو أسۍ، یِم چھِ اَتھ پٮ۪ٹھ أسۍ کران استعمال۔ اَمہِ آیہِ چھُنہٕ یہِ دیٖن کینٛہہ۔ یِم پٲغمبر ؤتھۍ، نبی پاک صلی اللہ علیہ وسلمن برونٛٹھ یِم تہِ پٲغمبر ٲسۍ، کیٛازِکہِ تُہۍ چھِو تَتھ سۭتۍ وابستہٕ، تَتھ چیٖزَس سۭتۍ، اَتھ صوٗفیزمَس سۭتۍ، اَتھ صحبتَس منٛز، ییٚتٮ۪ن بُزرگ تحقیٖق بغٲر کانٛہہ کَتھ مانی نہٕ۔ یہِ کرِ نہٕ ایٚکسیپٹے کانٛہہ چیٖز، یہِ مانہِ نہٕ ہوہَس منٛز چھُ کانٛہہ چیٖز کِہیٖنۍ، کیازکہِ أمۍ سُنٛد مُدعا مقصد چھُ آسان، یُس چھُ سُہ چھُ یہِ وٕچھان، یُس نہٕ اَتھِ چھُ یِوان تہِ تہِ چھُ أمِس حال تَمیُک سَپدان۔ تَمہِ پَتہٕ چھُ یہِ وَنان، نہ، خۄداے سُنٛد آسُن چھُ۔ أسۍ یہِ اِنسان ہٮ۪کو ؤنِتھ، آ، خۄداے چھُ، کیٛازِکہِ اَسہِ چھُ وَنان یِہوٚے بُزرگ، اَہن سا، یا أمِس چھِ آسان پَہچان اَمِچ۔ گوٚو، کوٗشِش چھِ یِہوٚے کَرٕنۍ، یِتھ کٔنۍ ییٚتہِ آسَن واریاہ بُزرگَن منٛز چھِ أسۍ تلاش کَران تاکہِ صداقتٕچ صحیح وَتھ گٔژھ مِلٕنۍ۔ ہمیشہِ چھِ أسۍ کوٗشِش کَران کہِ اِنسانَس منٛز گٔژھ سۄ دٔلیٖل نیرٕنۍ نٔنۍ، ییٚمہِ مقصد خٲطرٕ یہِ بُنیٲدی بَنیو۔ بار بار چھُس بہٕ کَران، قرآنَس منٛز چھُ اَکھ سوٗرٕ، سورہ الطارق۔ بار بار چھُ أسۍ تَتھ پٮ۪ٹھ ریسرچ چھِ کَران۔ یِتھ کٔنۍ ہِندوٗ دھرمَس منٛز چھُ، اِنسانَس گژھِ خاص کر نالیج آسٕنۍ۔ ہِندوٗ دھرمَس منٛز تہِ چھُ میڈِٹیشن، دھیان کَران۔ آز چھُ فری کَتھ کَران۔ تِم تہِ چھِ سپرچُویلٹی، روحٲنیتَس پٮ۪ٹھ ترٛاوان۔ مگر ییٚتٮ۪ن ووٚن سٲنۍ شیخ العالمن، I think, ہارِ نوٚو ہیٚنٛدٮ۪ن ہٕنٛز کامہِ ترٛایتو۔ تہٕ مسلہٕ چھُ کہِ یِم رِنٛدٕ کَتھ چیٖزَس ووٚن یہِ؟ گوٚو رِنٛدٕ آسہِ لۄکُٹ کٲم، گوٚو رِنٛدٕ تہِ چھُ ہیٚنٛدٮ۪ن ہٕنٛز کامہِ کران۔ وۄنۍ وَنو أسۍ، أسۍ نِمو ہِندوٗ چھُ یُس مذہبن کِنۍ ہِندوٗ چھُ، ووٚن یہِ۔ تٔمۍ ووٚن علامہ اقبالن تہِ، سارے جہاں سے اچھا ہندوستان ہمارا۔ تٔمۍ کٔر ییٚمہِ ہِندوستانٕچ کَتھ، تٔمۍ گوٚو یَتھ منٛز تہِ چھُ ہِندوستان اکھ۔ بَٹہٕ علمَس منٛز تہِ چھِ أسۍ وَنو بَٹہٕ علم اکھ۔ یہِ چھُنہٕ بیسِکلی اَمہِ آیہِ ہِندوٗ دھرم، یِم دھرم چھِ سٲری یَتھ منٛز۔ یِتھ کٔنۍ بَٹن منٛز تہِ چھِ أسۍ سَتھ نِشان وٕچھان، باقٕے چیٖز چھِ۔ سٲنۍ بُزرگ نبی یا ووٚن یہِ سورہ الطارقٕچ کَتھ، سۄ سِمپل کَتھ چھِ۔ والسماء والطارق وما أدراك ما الطارق النجم الثاقب۔ قسم ہے رات کو آنے والے کی، تۄہہِ چھو پتہ رٲژ منٛز یِنہٕ وول کُس چھُ۔ گوٚو، اَتٮ۪ن چھُ اَنہِ گٔٹیُک عالم۔ نبی پاک صلی اللہ علیہ وسلم ووٚن یہِ صحیح، آسان ساروی کھۄتہٕ وَتھ۔ ییٚتٮ۪ن نہٕ اِنسانَس تیٖژ ژھٹھ ژھٹھ لَگہِ کینٛہہ، واریاہ آسان وَتھ دِژ۔ تِمَے آسہِ سٲنۍ بُزرگ وَنان، رَزناوان یِہوٚے کَتھ کہِ اے اِنسان، ژٕ کَر مُشٲہِدٕ اَمہِ پَتہٕ أتھۍ سوٗرَس منٛز، ژٕ کَتھ بَنیوکھ؟ گوٚو سٲنِس بُزرگَس، ییٚتٮ۪ن ییٚمۍ شمس صٲبٕنۍ ؤنۍ، شیخ العالمٕنۍ کَتھ، گوٚو أمۍ کوٚر ریسرچ پنٛنہِ خٲطرٕ، سانہِ خٲطرٕ چھِ شہادت یہِ، مگر تیُتھُے حق چھُے ژےٚ تہِ، اے اِنسان، یُتھ وٕنکیٚنَس ہر کانٛہہ، یہِ بَنیو سیم، أمِس چھُنہٕ فارمولا قۄدرَتَن بدل کٔرمٕژ کِہیٖنۍ۔ کُنی فارمولا چھُ، دۄن ڈراپَن چھُ بَنان، ساینَسَس منٛز تہِ چھُ پَران، یِتھ کٔنۍ تہِ وٕچھان، یِمنٕے دۄن قطرَن بَنیو۔ قرآنَس منٛز لیکھ، مےٚ بَنووُکھ ژٕ نُطفَس، ژٕ کَر مُشٲہِدٕ، ژٕ کَتھ چیٖزَس بَنوومَتھ مےٚ۔ وٕچھ، مٔنٛزۍ چھِ آز أسۍ اکثر وٕچھان پنٛنہِ ماحولَس منٛز، یا خاص کر صوٗفی، یِم ہسا صوٗفی چھِ، یہِ چھُ گیا گُزرا، أمِس چھُنہٕ دٮ۪ماغا وٮ۪ماغا زیادٕ کینٛہہ، مگر تِژھ کَتھ چھَنہٕ کینٛہہ۔ گرا کٔرِو غور فِکر، یُس سون شیخ العالم رحمہ اللہ آز پَرِ، مسجد منٛز تہِ پَرو، سکالر تہِ پَرِ، یونیورسٹی تہِ منٛز تہِ أسۍ پَران، ہُتٮ۪ن تہِ چھِ پَران، مگر کم سے کم سوٗنٛچِو، سٔنِو، کانٛہہ گژھِ نہٕ سُہ چیٖز ہاوُن یُس فندس پٮ۪ٹھ کھڑا آسہِ، اس کو سیریس کلیئرلی بتاؤ، سُہ گوٚو سُہ ہیٚکِو پریزنٹ کٔرِتھ ہٮ۪کو۔ یہِ جماعت آسہِ، نبی پاک صلی اللہ علیہ وسلم نِش تہِ ٲس جماعت اکھ، گوٚو تھا اِشارٕ اوس، اَسا چھُ سُہ جمعہ تٔتھۍ دَپان، نہ، یِمن سۭتۍ چھُ یہِ۔ گوٚو، تُہۍ چھِو حقیٖقت تَتہِ تَتھ وَتہِ منٛز ریسرچ کران، تحقیٖق کران، گوٚو کَلہٕ تُلِتھ نیٖرِو نٮ۪بر۔ اس میں ایسی کوئی بات نہیں ہے۔ یُتھُے اِنسان بُتھِ کَنہِ چھُ، تُہۍ چھِو ژٕ ژٕ اگر حقٕچ کَتھ وَنَکھ، اس میں کوئی پرواہ نہیں ہے۔ أسۍ چھِ اوپن اوپن وَنان، میں نے ظفر صاحب کو لاسٹ ٹائم بولا تھا، دوٚپمَس، ہے، ژٕ کَر اَکھ پروگرام، ییٚتہِ چھُ صوٗفی بُزرگ، یہ پھر بولتا ہے، اصل صوٗفی چھِ نٮ۪مازٕے پَران، یِم ہسا چھِ أچھ بنٛد کَران، باقٕے چیٖز چھِ، یہِ چھِ سٲرٕے میموری بَنیمٕژ۔ پَتہٕ أکِس اَکھ نۄقطہ چھِ بیٚیہِ خاص کر کٔشیٖرِ پٮ۪ٹھ یوٗتاہ أسۍ بیٚیہِ کُنہِ جایہِ، کُنہِ جایہِ کوٗشِش کَران اَتھ پٮ۪ٹھ۔ ییٚتِچ کَتھ یۄس ییٚتہِ چھِنہ بُزرگ یِم آمٕتۍ چھِ، ییٚتہِ چھِ ییٚتہِ سٲنۍ فنکار، یِم تہِ چھِ کوٗشِش کَران کَتھ گٔژھ نٮ۪بر نٮ۪بر نیرٕنۍ۔ مولا روم رحمہ اللہ علیہ چھُ تھدِ پایہِ بُزرگ اوس، ساروی چھُ اَسہِ بوٗزمُت، شمس تبریز اوس تٔمِس بُزرگ، سٲری دٔلیٖل چھِ بوٗزمُت۔ دُنیاہَس، یوٗرپَس منٛز، اَمریٖکَس منٛز یِمَن ڈِپریشن چھُنہ گژھان، تِم چھِ پَتہٕ مولانا روم پَران۔ مگر اَسہِ خٲطرٕ چھِ بدقسمتی، ییٚتہِ چھِ ییٖتۍ بُزرگ تھدِ پایہِ، ییٚلہِ تِہُنٛد کلام پَرو، تھاٹ پَرو، مگر یِم ٹنٛگلہِ اَپور چھَنہٕ سۄ کَتھ کِہیٖنۍ۔ شمس صٲبَس زانہِ نہٕ اَمہِ پَتہٕ کٕہٕنۍ، شیخ العالمَس زانہِ نہٕ کٕہٕنۍ۔ یونیورسٹی منٛز چھِ اَکھ ٹرانسلیشن اَسہِ کٔرمٕژ، تہٕ ییٚلہِ پَتہٕ أسۍ تَتھ اِن ڈیٖپ ترٛاوو نظر، ٹرانسلیشنَس تہٕ ہُتھ اَصلی کلامَس چھُ واریاہ فرق یِوان لَبنہٕ۔ گوٚو، کینٛہہ نَتہٕ کینٛہہ چھُ ییٚتہِ، خاص کر کٔشیٖرِ منٛز چھُ یہِ کُنہِ زٔمیٖنَس یِتھ کٔنۍ پانٛپرَس منٛز چھُ کۄنٛگ نیران، یہِ نیرِ نہٕ بیٚیہِ کُنہِ جایہِ کینٛہہ۔ گوٚو، کُنہِ، یِتھ کٔنۍ شرف المقام بِل مکیٖن چھُ، مکانَس منٛز چھُ روزان واجہِ سۭتۍ وَنو أسۍ صفت۔ اَکھ چھِ زیر کر، اَکھ چھِ روزان واجہِ۔ یِتھ کٔنۍ یَتھ منٛز چشم چھِ یَتھ وجوٗدَس منٛز یہِ أچھ، گوٚو، یہِ چھُ مونسٕے۔ أنٛدرٕ تہِ چھُ مونس، یَتھ ظفر صٲب اوس وَنان۔ گوٚو، سُہ چھُ وۄنۍ الگ اکھ ٹاپِک۔ یِتھَے کٔنۍ گوٚو خاص کر یُس یہِ کٔشیٖر چھِ، یَتھ کٔشیٖرِ منٛز چھُ یہِ صفت کینٛہہ۔ ییٚتہِ کیٛازِ چھِ یِم بنمٕتۍ وٕنکیٚنَس تہِ اَمیُک ٹچ؟ گوٚو، کانٛہہ نَتہٕ کانٛہہ مام باپ چھُ یَتھ منٛز۔ گوٚو، ہنٛگہٕ یا یِتھ کٔنۍ چھِ وٕچھان، کنٹروورسی چھِ یَتھ کٔشیٖرِ پٮ۪ٹھ، باقٕے چیٖز چھُ۔ گوٚو، کینٛہہ نَتہٕ کینٛہہ کَتھ چھِ ییٚتہِ دٔبِتھ۔ اَتھ پٮ۪ٹھ چھَنہٕ تَمہِ آیہِ تہِ پٮ۪ٹھ، گوٚو، کوٗشِش کَرٕنۍ اَسہِ نٮ۪بر، یا پَنٕنۍ پَنٕنۍ ڈیوٹی چھِ نِباوٕنۍ۔ بہٕ چھُس پننہِ آیہِ کوٗشِش کران، مےٚ کٔر، مےٚ یوٗتاہ سمجھ آیہِ، فہم آیہِ کَتھ، بہٕ چھُس اکھ حقیٖر اِنسان تۄہہِ سارنٕے برونٛٹھ کَنہِ، مگر کوٗشِش چھُس کران کہِ نہ، کَتھ وَنہٕ ییٖژاہ مےٚ فہمَس منٛز آیہِ، سمجھ آیہِ، یوٗتاہ ذہن اَمہِ سۭتۍ بَنیو، تیوٗتاہ وَنہٕ۔ باقٕے چھُو تُہۍ غور فِکر کرن والٮ۪ن، یُس مےٚ وۄنۍ یِتھ کٔنۍ کِتاب اکھ لیٖچھ، مےٚ کوٗشِش کٔرٕم پننِس بُزرگس سۭتۍ ووٚتھُس بیوٗٹھُس 10 ؤرین، ریٖسنٹلی ٲسۍ مےٚ اوترٕ رشیٖد شاہ صٲب مۄچھِ پنٕنۍ، تِم درٛاے پٔتمہِ اگستس منٛز گُزرے۔ تہٕ تِہنٛدِس صحبتس منٛز بیوٗٹھُس، کینٛہہ چھُس بُزرگہٕ سٕنٛزٕے عنایت چھُ آسان۔ ایٹ the end وَنو بہٕ پَنُن اکھ تجرُبہٕ چھُ مےٚ کہِ عبادت کرو کانٛہہ، کینٛہہ چیٖز تہِ کرو، ذِکِر کرو، کینٛہہ چیٖز تہِ کرو، سورُے چھُ یہِ، اکھ چھِ أسۍ نژان ییٚتہِ، مگر ایٹ the end یہ ایسا ہے کہ یہ بھی دَپہِ رب صحیح گوٚو، یہ ویسے ملتا ہے۔ تَمہِ خٲطرٕ اِنسانَس پَنٕنۍ نفس پَرزناوٕنۍ، ییٚتٮ۪ن یہِ اِنسان یِمَن نفسَن تہِ کنٹرول کَرِ، باقٕے چیٖز کَرِ۔ تہٕ کوٗشِش چھِ کَرٕنۍ پنٛنہِ آیہِ، بہٕ چھُس کوٗشِش کَران، تۄہہِ تہِ چھِ مےٚ گُزٲرِش کہِ کوٗشِش کَرو کہِ سُہ چیٖز اِنسان پَرکھایہِ، سُے علما گوٚژھ میلُن، سُہ چیٖزا گوٚژھ میلُن یَتھ نہٕ کانٛہہ پَرنُے پیٚیہِ ہا، یا سَرنُے پیٚیہِ ہا۔ کیٛازِکہِ یُتھ یہِ وجوٗد چھُ رۄبَن بنوومُت، یَتھ چھَنہٕ پَرگی کُنِچ۔ بس پہچاننے کی ضرورت ہے۔ رۄبَن ووٚن کیٹگوریکلی، بہٕ چھُسو شاہ رگو کھۄتہٕ نزدیٖک تۄہہِ۔ گوٚو، یہِ چھُ اَسہِ پَرزناوُن، أسۍ چھِ شہیٖد اَمِکۍ۔ تٔمِس چھِ بس شہادت ضوٚرَتھ، شہادت چھِ تٔمِس ضوٚرَتھ۔ مگر شہیٖد آسہِ وٕچھوُن تہِ تہٕ بوزوُن تہِ۔ یہِ وٕچھُن کَتٮ۪ن چھُ، بوزُن کَتٮ۪ن چھُ، پَتہٕ تعلیٖم کَتٮ۪ن چھُ یہِ؟ ییٚتٮ۪ن أمِس شہادت دِژ۔ سٲرٕے کاینات بنٲو أمۍ اَمی خٲطرٕ، أمِس اوس اَکُے ضوٚرَتھ، أمِس اوس شہیٖد ضوٚرَتھ۔ یِتھ کٔنۍ نبی پاک صلی اللہ علیہ وسلم آے، بیٚیہِ کوٚرُن رِپیٖٹ کینٛہہ۔ پٲغمبر آیہِ پٔتِم، دیٖن اوس نہٕ مُکمل گژھان کِہیٖنۍ۔ ییٖتیٛاہ پٲغمبر آے، ذِکِر چھُ علمَس منٛز، پَرسُہ اَکھ لَچھ 24، سٲری گٔے أتھۍ مسجد اقصاہَس نِش جمع۔ گوٚو، یہِ چھُ مُقام اِنسانَس منٛز اِنٹرنل۔ یہِ چھَنہٕ أتی یٲژ مسجد اقصیٰ کینٛہہ۔ گوٚو، ییٚتہِ رِسٔرچَس منٛز قرآن گوٚو أسۍ فری، علم تہِ چھُ وقتہٕ وقتہٕ بدلہِ اَتھ تشریح۔ یہِ مُقام ژھانٛڈ ژٕ پانَس منٛز، یِتھ کٔنۍ زٲیدَس منٛز، اِسرٲیلَس منٛز لڑٲے چھِ، یِتھَے کٔنۍ چھُ ژےٚ منٛز تہِ یہِ مُقام۔ اَتہِ تہِ چھُ طوٗفان۔ مگر اَتی گٔے یِم بُزرگ پٲغمبر تمام جمع، یِمن اِمامت کٔر نبی پاک صلی اللہ علیہ وسلم۔ گوٚو، یوٚتام نہٕ سُہ یی، وۄنۍ گوٚو، ساینس تہِ چھِ أسۍ پَران، تحقیٖق تہِ چھِ کَران، خوابَن پٮ۪ٹھ، خیالَن پٮ۪ٹھ، دٮ۪ماغَس سۭتۍ، اَمہِ سۭتۍ تہِ چھَنہٕ حیٲتی ہٕنٛز دٔلیٖل۔ کوٗتاہ دٮ۪ماغ تہِ پَرِ، پَگاہ ییٚلہِ مَرو، اَمانت نِمو، شک پیٚیہِ، میموری گژھِ أتی واش۔ گوٚو، یوٗتاہ مےٚ زون، یہِ تہِ چھَنہٕ دٔلیٖل کِہیٖنۍ۔ کوٗشِش کَرٕنۍ، اِنشاء اللہ، مےٚ تہِ چھُ اُمید کہِ تُہۍ تہِ کٔرِو دُعا۔ مےٚ تہِ چھِ کوٗشِش کہِ أسۍ تہِ چھِ کَران۔ تہٕ سٮ۪ٹھاہ خۄش گٔے کہِ آز گٔے یِہُنٛد مجلِس۔ اِنشاء اللہ روزِ کلام تہِ جٲری۔ شُکریہ تُہُنٛد۔ السلام علیکم۔ عمران صٲبٕنۍ کَتھ گٔے مےٚ دِلَس ٹچ۔ یَتھ نظریَس تام أسۍ تصوفَس مِلا وٕچھان چھِ زِ یہِ چھُ علمَس پٮ۪ٹھ کھڑا، سُہ چھُ سون غلط سونٛچ۔ کیٛازِ علم گوٚو علمِ لدنی، ژٔلِم شک تہٕ عام بدنی۔ یہِ گژھِ بدنی پٲدٕ کانٛہہ چیٖز گژھُن۔ اور اَمے بدنہٕ منٛز گژھِ سُہ چیٖز نیرُن یُس اَسہِ اہدنا الصراط المستقیم، سیٚز وَتھ ہاوِ۔ اور سۄ سیٚز وَتھ یۄس اَسہِ تَتھ جایہِ واتناوِ، ییٚتٮ۪تھ نہ کیُہ آسہِ، نہ کیٛاہ آسہِ۔ یعنی کہِ تَتھ مرحلَس نِش وٲتِتھ چھُ، کَسہٕ وَنہٕ ژٕ نہٕ، کَسہٕ وَنہٕ بہٕ نہٕ۔ مےٚ چھُنہٕ دٔے دانہٕ مِثقالو۔ تَتٮ۪تھ کَتہِ روزِ مِثقال پَتہٕ؟ اَکہِ رَژھِ ہٕنٛز نہ روزِ کیُہ تہٕ نہ روزِ کیٛاہ۔ اور ماشاء اللہ، ییٚتٮ۪تھ چھِ مےٚ برونٛٹھ کَنہِ، بہٕ چھُس تُہُنٛد بوٗٹہٕ کھۄرُک مَل اَکھ۔ میٛٲنۍ کَتھ کَرٕنۍ چھِ گژھان، مےٚ اگرے غلطی گژھِ وَننَس منٛز، مےٚ دیٖزیو معٲفی تہِ۔ مطلب، کیٛازِ ایز اے لۄکُٹ بَچہٕ سَمجھ، کیٛازِ بہٕ چھُس یَتھ مٲدانَس منٛز ریٖسٮ۪نٛٹلی آمُت۔ مگر عنایت چھِ تُہُنٛد، تُہُنٛد دُعا چھُ۔ یہِ چھَنہٕ اَسہِ کانٛہہ پُلٹِکَل کانٛہہ جلسہٕ اَسہِ، نہ چھُ۔ یہِ چھُ اَسہِ نبی سٕنٛدِس لولَس منٛز آمٕتۍ چھِ أسۍ یور، نبی سٕنٛدِ لولہٕ موٗجوٗب چھِ یوٚتَتھ آمٕتۍ۔ نہ چھِ اَسہِ پَنٕنۍ پبلسٹی کَرنٕچ ضروٗرت کہِ أسۍ چھِ کیٛاہ، اَسہِ منٛز چھُ کیٛاہ۔ مگر اگرے تُہۍ ییٚتٮ۪تھ جمع گٔژھِو، اَکھ گوٚژھ، اگرے أسۍ مسجدِ منٛز ژایہِ، مسجدِ منٛز گٔژھۍ نہٕ أسۍ پھٔکھی سجدے یٲتۍ دِنۍ کینٛہہ، أسۍ گٔژھۍ یورٕ ہٮ۪تھ نیرٕنۍ کینٛہہ۔ اور ہٮ۪تھ نیرو تیٚلہِ أسۍ، ییٚمہِ وِزِ اَسہِ تامَتھ کینٛہہ کَتھٕ ژور واتان۔ اور تَمہِ پَتہٕ کَرو أسۍ تِمَن کَتھَن پٮ۪ٹھ تحقیٖق۔ کیٛازِ بہٕ چھُس وِزِ وِزِ، یَتھ، یہِ چھُ محفل تصوف صوفیتٕچ، بہٕ چھُس اَتھ منٛز کوٹ کَران، تحقیٖق کٔرِتھ ووٚن رحمان ڈارن۔ آ محمد یوسف ژٲرۍ صٲب، تحقیٖق کٔرِتھ ووٚن رحمان ڈار۔ تحقیٖق ییٖتِس کالس نہٕ گژھِ، تیٖتِس کالس چھُ یِمو شال ٹۄنٛگو اَندِ نہٕ کینٛہہ۔ تحقیٖق چھُ، وُنی ٲسۍ عمران صٲب تہِ وَنان، اِنسانَس منٛز، وجوٗدَس منٛز چھِ تِم علامات، تِم چیٖز اَکھ چھِ، اگر أسۍ اَتھ منٛز راوو، اگر أسۍ اَتھ منٛز گژھو، اَتہِ وٕچھو، أتی چھِ اَسہِ مسجدِ اقصیٰ تہِ، کیٛازِ مسجدِ اقصیٰ چشمہٕ تہِ چھِ أتی، کَن تہِ چھِ أتی، چشمِ عنا تہِ چھِ أتی۔ یتھ مطلب کۭتیاہ ناو، کۭتیاہن چیٖزن ہٕنٛدۍ ناو ونہٕ بہٕ، یِم زن ییٚتھۍ وجوٗدس منٛز اکھ سایڈ چھُ برونٛٹھ کُن، بیٛاکھ سایڈ چھُ پتھ کُن۔ شمس صٲب چھُ ونان أکِس جایہِ، عزیز صٲب، شمس صٲب چھُ أکِس جایہِ ونان، ستھ دٔریاو ترٛاو گۄڈٕ پتھ، پتھ دٔریاو لار، لبکھ حیدر ہیے۔ یِم برٛونٛٹھِم پورشن چھُ، یہِ چھُ ستن پٮ۪ٹھ کھڑا۔ کھُلٲیِتھ پَہَن چھُس بہٕ کانٛہہ کَتھ وَنان۔ یُس یہِ بُتھیُم پورشن چھُ، یہِ چھُ ستن پٮ۪ٹھ کھڑا، مگر ستو نٮ۪بر چھُ نیرُن۔ ستھ شہر زٲلِتھ وَتھ لوٚب مےٚ فناہَس، سۄے خبر چھَم فقیٖرَس۔ ہا سۄ چھِ کران محرم سپن تَتھ۔ کَتھ چھُ محرم سپُن؟ مطلب، اگر سۄچھ صٲبن بِچارن ووٚن، أکۍ کرٛالن بِچارن ووٚن، أکۍ اَن پَڑھن ووٚن، دوٚپنکھ، اَتھ کیٛاہ چھُ ناو؟ ستھ شہر زٲلِتھ وَتھ لوٚب مےٚ وۄنۍ فناہَس۔ گوٚو کہِ سُہ تہِ چھُ فنا گژھُن۔ اگر أسۍ ستو چیٖزو پتہٕ کانٛہہ چیٖز لبو، تَتھ تہِ چھُ فنا گژھُن۔ شٲعر اکھ چھُ وَنان، فنا گٔژھِتھ فنا کیٛاہ وَن؟ بہٕ کَتھ شیدا چھُ کیٛاہ در تن؟ یُس چیٖز در تن چھُ، یُس چیٖز در تن چھُ، کٲم چھِ تَتھ سۭتۍ۔ اور سۄے چھِ حیات نبی، حیاتٕچ دٔلیٖل، کیٛازِ یۄس سٲنۍ آرگنایزیشن چھُ، اَتھ تہِ چھُ ناو حیات النبی صوفیہ موومنٹ۔ اَسہِ چھَنہٕ کانٛہہ، یہِ چھَنہٕ سٲنۍ، چھَنہٕ اَسہِ کانٛہہ، نہ چھِ أسۍ نیشنل کانفرنس، نہ چھِ PDP، نہ چھِ BJP، نہ چھِ کانٛہہ کٕم ناو، مےٚ چھِ ناو سٲری یاد کینٛہہ۔ أسۍ چھِ صرف غلام مصطفیٰ، نبی سٕنٛدۍ غلام، ییٚلہِ کرِ ایٚکسیپٹ۔ أسۍ چھِ بِلالٕنۍ پٲٹھۍ بے شکل آمٕتۍ غلٲمی ہٕنٛدِس عالمس منٛز۔ ییٚمہِ وِزِ سُہ اَسہِ ییٚمہِ غلٲمی منٛز یَلہٕ ترٛاوِ، یعنی کہِ تیٚلہِ ما سَپدِ اَسہِ من الظلمات الی النور۔ کیٛازِ أسۍ چھِ ظُلماتس منٛز وٕنکیٚس۔ اور اللہ تعالیٰ کٔڑِن اَسہِ ییٚمہِ ظُلماتہٕ منٛزٕ تَتھ نوٗرس سۭتۍ رلٲوِن، ییٚمہِ نوٗرٕ منٛز أسۍ کٔڑِن اور اَسہِ منٛز ترٛٲوِن پرٛو نوٗرِ محمدٕچ، تاکہِ سون یہِ وجوٗد تہِ گژھِ واتہِ کُنہِ مُقامس پٮ۪ٹھ، نتہٕ چھُنہٕ، نتہٕ کیٛاہ سوٗد یتھ وننسے۔ یتھ وجوٗدس 60، 62، 61، 65، 70، 60، 65، چل خلاص، مۄکلے دٔلیٖل۔ مگر سۄ دٔلیٖل گٔژھ روزٕنۍ، ییٚتٮ۪تھ أسۍ حیٲتی ہٕنٛز دٔلیٖل پرٛزناوو۔ تِتھَے پٲٹھۍ، مِثال، آز چھِ أسۍ یہِ پروگرام کران، آز چھِ أسۍ رحیم صٲب، کٔریٖم صٲب رحمتہ اللہ علیہ صٲبُن یہِ پروگرام، گوٚو کہِ یِہٕنٛز حیٲتی چھےٚ اَسہِ منٛز۔ اور یُس یِہُنٛد مِشن اوس، حیاتُک مِشن اوس، اَتھ حیٲتی ہٕنٛدِس مِشنَس بَرو لور۔ أسۍ روزو نہٕ تَتھ چیٖزَس لور کہِ یُس چیٖز اَسہِ یہِ پٔتمیو پیغمبرو کوٚر۔ کیٛازِ رسوٗلِ پاکَن صلی اللہ علیہ وسلم، یَس عمران صٲب وَنان، نبی پاکَن صلی اللہ علیہ وسلم نِش گوٚو دیٖن کمپلیٖٹ۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ حظ آیِو مےٚ رحمتاً للعالمین۔ ییٚمہِ پتہٕ حظ چھُنہٕ رحمتاً للعالمین یِنہٕ وول وۄنۍ کانٛہہ، سوائے نبی، سوائے نبی بیٚیہِ کیٛاہ چھُنَے۔ اول تہٕ ٲخٕر ؤسِتھ چھُ سُے۔ أسۍ کرو تٔمسٕے نبیَس نِش گژھو، مگر تٔمِس نبیَس نِش یُس حیاتُک آسہِ۔ نتہٕ ٲسۍ نبی کۭتیٛاہ؟ 124,000۔ نبی تہِ آسہِ ڈاین گزن تل، یُس وسہِ کھسہِ نہٕ زانٛہہ۔ مگر ییٚمِس حیات کِس نبیَس سۭتۍ کٲم آسہِ، سُہ سورِ نہٕ زانٛہہ، انشاءاللہ الرحمن۔ بہٕ چھُس رِکویسٹ کران وۄنۍ ظہوٗر منظوٗر صٲبَس 2 سیکنڈ۔ اچھا، چلو، یِم چھِ یِم کران پتہٕ پان۔ وۄنۍ کرو أسۍ فی الحال سٹارٹ، أسۍ باضٲبطہٕ طور کریٖم بب فاؤنڈیشنن یُس یہِ پروگرام ییٚتہِ آرگنائز کوٚرمُت چھُ، یہِ چھُ 28وِم یومِ وصال آز یِوان وارٕ کارٕ، یہِ اوس 16مہِ یِوان مناونہٕ۔ موسمی حالاتو موٗجوٗب گوٚو یہِ تھوڑا پوسٹ پون۔ تہٕ یہِ منوو آز اَسہِ یہِ پروگرام گۄڈٕنِچ لَٹہِ۔ اَتھ چھُس بہٕ ست ست بار، ست ست بار، ہزار بار سارنٕے آرگنایزیشن ہٕنٛدِ طرفہٕ، صوفیا، یۄس اَسہِ حیات نبی صوفیا movement, hidden human research foundation, Kashmir گلوکار سوسایٹی، یا اَسہِ سۭتۍ صوفی نیوز سروسز چھِ یِہٕنٛدِ طرفہٕ، یۄس تہِ کانٛہہ آرگنایزیشن اَسہِ سۭتۍ جُڑِتھ، تِمن مُبارک باد کران۔ اور یہِ تہِ وَنہٕ بہٕ، کیٛازِ مےٚ چھُ کیمرا بٕتھِ کَنۍ چلان، اَتھ منٛز چھَنہٕ سٲنۍ معاوضت کٕہٕنۍ۔ أسۍ چھِنہٕ یِمن پانٛژھ پونٛسہٕ تہِ دِوان۔ البتہ یِمے چھِ دِوان، یہِ چھُ یہِ سورُے خرچہٕ ورچہٕ یُتھ تہِ کران چھِ، یہِ چھِ، البتہ وۄنۍ چھَنہٕ مےٚ پَے کیٛاہ زٲنِتھ چھِ یِم اَسہِ یِم پروگرام آرگنائز کرنُک موقعہٕ دِوان تہٕ زانن یِم۔ کیٛازِ ییٚتٮ۪تھ راہِ نبی دِل آسہِ صاف، دِل صاف آسہِ، کلیٖن آسہِ، کیٛازِ دِل پٔتِل چھُ ٲییٖن۔ ٲییٖن رَٹہِ دَرِ دستَے۔ ییٚمہِ وِزِ ٲییٖن صاف برونٛٹھ کَنہِ روٚٹ، أسۍ چھِ پننہِ حسابہٕ ہر کٲنٛسہِ اصل یژھان کرُن اور حقیٖقتٕچ کتھ چھِ أسۍ یژھان۔ پتہٕ کیٛاہ کرن اَسہِ سۭتۍ لُکھ، اَسہِ کیٛاہ واتناوَن لُکھ، تِم کیٛاہ وَنن اَسہِ؟ لوگوں کا کام ہے کہنا کہتے رہو، کہنے دو اور کہتے رہو۔ مگر مسلہٕ چھُ یِہوٚے چیٖز اکھ چھِ کہِ أسۍ بَرو پننِس نبیَس لول، پننِس تصوفس بَرو لول اور ییٚتہِ کرو عزم کہِ أسۍ روزو اکھ تصوفُک یُس تہِ یہِ مِشن چھُ، خاص کر ڈسٹرکٹ پُلوٲمِس منٛز۔ ڈسٹرکٹ پُلوٲمِس منٛز چھُ اَسہِ یہِ تصوفُک مِشن واریاہ ویٖک، کمزور چھُ۔ ییٚتہِ چھِ اَسہِ یَتھ روڈَس پٮ۪ٹھ، بہٕ وٕنکیٚس چھُس ڈٔلۍ پوٗر، مطلب مےٚ چھِ اِن لاز ییٚتٮ۪تھ روزان، مُرن علاقَس منٛز، ساروی کھۄتہٕ پایہِ بوٚڑ بُزرگ اَکھ، یِم زَن وہاب صٲب کھار صٲبَس سۭتۍ وٕتھِنۍ بیٖٹھمٕتۍ ٲسۍ، یِمَن زَن ناو اوس خلیل کھار صٲب۔ أزکِس دَمَس تام چھُنہٕ تِمو پرٛژھمُت کٲنٛسہِ، کٲنٛسہِ پرٛژھ نہٕ تِمو۔ اور انشاءاللہ الرحمن ییٚتٮ۪تھ چھِ گرِ وٲلی صٲب، تِمن تہِ چھُنہٕ مطلب تِتھ پٲٹھۍ یِوان۔ انشاءاللہ الرحمن اَمہِ خٲطرٕ خاص کر چھِ علم تُجمٕژ ڈسٹرکٹ پُلوٲمِس منٛز حاجی عبدالعزیز صٲبن، یِم زن لول چھِ پران، بٲگراوان تہِ چھِ، وِزِ وِزِ یِہٕنٛز کِتاب اکھ تہِ چھِ، یِمو زن اتھ منٛز ڈسکوریٖز کرِمَژٕ چھِ ڈسٹرکٹ پُلوامہِ ڈسٹرکٹٕچن۔ تہٕ اتھ منٛز چھُ مےٚ تہِ، میون تہِ چھُ کانٛہہ رول اتھ منٛز زِ یُس اَسہِ یِم خلیل کھار صٲب چھِ، یِمن پٮ۪ٹھ تُلہو أسۍ کانٛہہ علم۔ اور مےٚ چھِ یِہٕنٛز یۄس پویٹری چھِ، تَتھ پویٹری چھُ مےٚ تہِ تھوڑا رَژھ یونیورسٹی آف کشمیر، بہٕ اوسُس راتھ تہِ کَتھ کَران، یِہٕنٛز پویٹری کَڑو أسۍ نٮ۪بر انشاءاللہ الرحمن۔ مطلب تَتھ منٛز چھُنہٕ کٲنٛسہِ ہٕنٛز کنٹربیوٗشن، سُہ کَرِ پانَے، یونیورسٹی آف کشمیر کہِ طرفہٕ یُس کشمیٖری ڈپارٹمنٹ چھُ، تِمَن سۭتۍ تہِ کٔر مےٚ کَتھ۔ یہِ چھُ کم سے کم 100، 125 ؤری پرٛون بُزرگ روٗدمُت، خلیل کھار صٲب۔ وۄنۍ چھُنہٕ اَتٮ۪تھ نہ چھِ أمۍ سٕنٛز زیارت، نہ چھِ اَتٮ۪تھ کینٛہہ۔ وۄنۍ اگرے تۄہہِ تامَتھ پَنٕنۍ پٲٹھۍ کِتھ پٲٹھۍ کیٛاہ کینٛژھا، یہِ گٔژھ سٹینڈ گژھٕنۍ، یہِ گٔژھ سٹرانگ اَتھ، کیٛازِ یہِ چھُ اَکھ ساروی کھۄتہٕ بوٚڑ میٖراث اَسہِ مُرن ایریاہَس منٛز یا یَتھ پُلوٲمِس منٛز۔ ییٚتٮ۪تھ چھِ اَسہِ یہِ مےٚ ووٚن اوٚتام گرِ وٲلی صٲب، مطلب تھٔدۍ تھٔدۍ یا چھُ اَگلر سایڈَس چھِ اَسہِ کٲظِم گنایی صٲب چھِ، مطلب میٖر صٲب چھِ، علی محمد میٖر صٲب چھِ، مطلب سُہ یُس اَسہِ پُلووم چھُ، یہِ چھُنہٕ بَجَن بَجَن ہستین ہٕنٛز جاے، مگر کینٛژھو ناماسو سۄ چھےٚ تۄہہِ پَیی، ژوٗنٛٹھۍ سیٖزنُک تہِ، ڈوٹھ پٮ۪نَن تہِ، روٗد ترٛاونَن تہِ کوٚر یہِ سسٹم سورُے ختم۔ سسٹمٕے ژھُنُکھ ختم کٔرِتھ۔ اور وجہ کیٛاہ گوٚو کہِ سون یُس یہِ ڈسٹرکٹ چھُ، ڈسٹرکٹ پُلووم چھُ، یَتھ منٛز چھُ تصوف واریاہ ویٖک۔ مگر اَتھ منٛز چھُ اَسہِ ییٚتٮ۪تھ یِم تہِ بِہِتھ چھِ، ایک جُٹ ہو کے، ایک جُٹ، اکھ أکِس سۭتۍ بکار کرو أسۍ یہِ تصوفُک مِشن یُس اَسہِ چھُ، یُس راہِ حقُک مِشن چھُ۔ مطلب بہٕ چھُس نہٕ بیٚیہِ تہِ ووٚن کہِ مےٚ اوٚتامَتھ گٮ۪وُن بوزُن نہٕ کینٛہہ، رَس بدن نہٕ کینٛہہ، گۄشتاب تہٕ رِستہٕ نہٕ کینٛہہ۔ أسۍ کرو ہاے ویٚژھ عشقن سیٖنہٕ ہے میون زول، لولس سۭتۍ چھُم لول۔ أسۍ کرو لول پیش۔ سُہ لول بٲگراوو أسۍ زِندٕ حیات کِس نبیَس۔ کیٛازِ یہِ کَتھ نیرِ تیٚلہِ نٔنۍ، ییٚلہِ أسۍ یِژھ ہِش محفل بیٚہمو، یِمن محفلن منٛز بیٚہمو۔ تو انشاءاللہ الرحمن، مےٚ چھِ اُمید زِ تُہُنٛد سپورٹ آسہِ سۭتۍ سۭتۍ، بہٕ آسہٕ وِزِ وِزِ تۄہہِ سۭتۍ۔ بہٕ چھُس شُکر گُزار بِلال صٲبُن، یِم آیہِ سُلے پَہن تہٕ یِم وٲتۍ یور 12:30 تہِ بجے۔ بہٕ چھُس مہربان یِمن ہُنٛد۔ تہٕ فیروز احمد وانی صٲب چھِ یِم زَن ییٚمہِ محفلہِ ہُنٛد آغاز کرن تلاوتِ کلامِ پاک سۭتۍ۔ تہٕ بہٕ چھُس تِمن رِکویسٹ کران تِم یِن سٹیجس پٮ۪ٹھ تہٕ تِم کرن کلامِ پاک۔